إن الحمد لله نحمده ونستعينه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد فقال الله تعالى كما ورد في سورة بني إسرائيل أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما صدق الله العظيم أما بعد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما رب زدنا علما رب زدنا علما اللهم إنا أسألك علما نافعا ورزقا طيبا وعملا متقبلا ربي يسر ولا تعسر وتمم بالخير برادران اسلام السلام علیکم ورحمۃ اللہ وبرکاتہ اللہ تبارک و تعالی اس کن لاخ لاخ حمد و ثناء و تمام تعریف تم ذات مقدس جل شان و اللہ تبارک و تعالی اس کن یمو اس بی یتن جمع گسو توفیق عطا فرمو اور لچ بیت ساس بیت درو جناب محمد رسول اللہ صلی اللہ علیہ وسلم کن پور ثانی مجلس طرف یم ثانی خطر اللہ تبارک و تعالی زی عزت اللہ تبارک و تعالی ثانی خطر اخ نمون اللہ تبارک و تعالی ثانی خطر اخ دانش مند انسان اللہ تبارک و تعالی ثانی خطر اخ گاٹل تو وت ہاؤک اللہ تبارک و تعالی سوز درود پرو اکی لٹن اللهم صل علی محمد وعلى آل محمد كما صلیت علی ابراہیم وعلى آل ابراہیم انك حمید مجید اللهم بارک علی محمد وعلى آل محمد كما بارکت علی ابراہیم وعلى آل ابراہیم انك حمید مجید یلتزن سون موضوع اوس سورۃ البنی اسرائیل اس میں پوچھی میں آیت مبارکہ کہ دو ہو ہے اس اس مطالعہ کران کہ ان احادیثن ہی روشنی اندر یت مزن اس آز والدین سے اس سلوک اللہ تبارک و تعالی سن حکم پرنچ کوشش کران چھ سمجھنچ کوشش کران چھ اللہ تبارک و تعالی سن حکم بعد جناب محمد رسول اللہ صلی اللہ علیہ وسلم ان فرمودات ان افعال ان اقوال ان تمو پنی زندگی اندر صحابن ان زندگی پر مشتمل گش سان خطر کے احکامات سان خطر کے ترغیبات سان خطر کے نصیحت بیان فرمان تو چھ احادیثن ہن صورت حال اس من تمی چھ اس من کس زیر مطالعہ اور تمی چھ زانچ کوشش کران
یس من اس رات حدیث مبارکہ اخ بیان کرو حضرت عبداللہ بن عمر رضی اللہ تعالی عنہ متعلق کہ تم رسول اللہ صلی اللہ علیہ وسلم ہندس خدمت اندر حاضر گسان اور فرمان یا رسول اللہ صلی اللہ علیہ وسلم بچس یسان تہندس اتس پہ بیعت کریں ہجرت خاطر اور بیعت یسان چس بہ کریں جہاد خاطر رسول اللہ صلی اللہ علیہ وسلم عظیم ترین کام رسول اللہ صلی اللہ علیہ وسلم فرمان ہجرت اخ جائے پنی اکس انسان سن مقررہ آسان سو تولد سپدان تم بعد پہ سہ پن بچپن گزاران تم بعد پن جوانی ایام گزاران تتے وچان وقت سختی تہ وقت سہل تس تم ذات مقدر اللہ تبارک و تعالیٰ لکھمت پہ آسان تر وقت ست تر گرس ست تر محلس ست تر کمیونٹی تو سوسائٹی ست عظیم ترین محبت سپودمت انسان تات صورت حالس من رسول اللہ صلی اللہ علیہ وسلم فرماوان کہ اگر اخ انسان پنی جائے ترائے صرف محض ام چیز موجوب کہ اسلام کی خاطر چاہے پت جنگی صورت آش چاہے پت یہ دین چ دعوت و تبلیغ خاطر تراون پی چاہے جنگی صورت حال آش چاہے بدل کن اعتبار کا دین کو مطالبہ آس تا صورت حالس میں رسول اللہ صلی اللہ علیہ وسلم فرماوان یہ ہسا چھو بہترین ہجرت بہترین ہجرت رسول اللہ صلی اللہ علیہ وسلم ہو پنی زندگی اندر یہ نمون اس یم ساتن زن تم مکہ زندگی یک طرف ترائیت اللہ تبارک و تعالی سند حکم سیت پنن سو پیدائشی جائے ترائیت پت گسان چھ مدینہ منورہ کن یلتزن تمن اللہ تبارک و تعالی سو حکم آیت سبدان مگر یتھ رسول اللہ صلی اللہ علیہ وسلم تتن تہ مکہ باؤنڈری پار کر یسان چھ حضرت ابو بکر صدیق رضی اللہ تعالی عنہ سج بی اس تمن اخ یہ اخ بیاک اخ شخص سوت یس جب ہت درامت اس تم ساتن تہ تمو وچھ رسول صلی اللہ علیہ وسلم نیران یس سیرت النبی صلی اللہ علیہ وسلم سم داس بوزمت یا پورمت یس پتہ اس پتہ پتہ پکان پنن ریوڑا پنن جب ہت تاکہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پائے مبارک اس ہندن گرین ہن یہند بزاد خود پان تم گسن مٹ کا نشان گشان دشمنان دینس مل سوت اس تم مگر پتہ کی ایام گار سورس مز گزرت رسول اللہ صلی اللہ علیہ وسلم تاج پہ نیران کوکن مدینہ منورہ کن مگر یتھ اکس باؤنڈری پہ واتان تم یت پہ پتہ مکہ معظمہ کنسڈر کر اند آسان تم تت پہ پھیران رسول اللہ صلی اللہ علیہ وسلم پن نظر پتھ کن واپس محبت سان اور خطاب کران اور مخاطب تم گسان کوکن مکہ کیازکہ اجک ساروی کھت بوڑ محبت آسان کہ اللہ تبارک و تعالیٰ ات مکہ معظمس مز اخ مقدس جائے تھی یت ونان بیت اللہ اللہ تبارک و تعالیٰ سند گھر مسجد حرام یت پہ اخ پرن اسلامک ہسٹری سن رسول اللہ صلی اللہ علیہ وسلم بروٹ یم جد امجد تہند حضرت ابا حضرت ابراہیم علیہ الصلاۃ والسلام اور تہند اولاد حضرت اسماعیل علیہ الصلاۃ والسلام یم جد امجد جناب محمد رسول اللہ صلی اللہ علیہ وسلم اور تہ سو تاریخ تہند تم مسل و مصائب تہند تم قربانی تہند تم دعا مکہ معظمس متعلق اور سو قربانی ساری اس یاد پہ جناب محمد رسول اللہ صلی اللہ اگر تہ ظاہری طور پنہ زندگی اندر وچھو یہ بسان اگر وقتی طور کنسہ کن ساتن کن جائے تنگی آسان مکان اعتبار کمر اعتبار آنگن اعتبار پتہ تم اکہ جائے پہ گسان منتقل بیس جائے مگر اس تم سات سو کیفیت آسان تمن نئس مکانس من نئی جائے گسن تمچ خوشی سو کم آسان امہ خود کی اس تم پرن جائے تو تمیک غم تو تمچ گسری اس تم آسان سو زیادہ تم اوش تراوان اور تم بعد تک جائے تم نیران نت سو وقت کال خوشی ہند مقام تم کڑم تم بظاہر تم سات نیران تتن مگر تمہ جان جائے یہ زیادہ اصل کمرہ
زیادہ فیسلٹی زیادہ بوڑ آنگن امی اعتبار سے انسان ہجرت کر گرس مجھ گئی بھائی ثور پہ تم دپان وہ گھو کن کھل جائے کہ اکسی جائے تھوڑا تنگی اس وغیرہ مگر تم باوجود تم غم گسری ہند اظہار تم سات کر ہمسائن تم سات نال مت کر معافی منگان اور یور مس کی معاملات کنس اتار چڑھا وغیرہ گو نا وچان اور وچان تک مکانس تک آنگنس تم اعتبار زان چاہیے زندگی ہند آخری ایام تو آخری چی گزار ون اوکن زہاں تم بعد تر برعکس وچو رسول اللہ صلی اللہ علیہ وسلم کتنا ہجرت مقام مکہ پہ مدینہ کنت نیران تمہ کت ذہنس من شاید واپس لاسٹ گلمس وچان پہ اچھو سی مکہ معظم اور تعداد بارس مجھے توے موجود پات کن محبت سان پھیران اک نظرہ کران کوکن مکہ معظم اور تمن کن مکہ اس کن بستی کن خطاب کران مخاطب کرت گسان کہ یہ واریاہ ٹوس مگر اللہ تبارک و تعالی سن حکم اگر نہ آسہ تیل تراو گو توے موجود رسول اللہ صلی اللہ علیہ وسلم فرمو بہترین ترین انسان سو یمس دین اعتبار کیا پی کریں ہجرت پی کر مگر تج برعکس حدیث مبارک رسول صلی اللہ علیہ وسلم فرماوان کمپیرزنس مند امی ہجرت خود زیادہ بہتر ہجرت چھ سو ہجرت یم سات زن اخ انسان اخ گنہن ہند زندگی اس مشتمل آس تم سنز اس گزاران آس کن گنہس پہ کن وارہن یا مجموعہ گنہن پہ سو یک طرف ترت توبہ کرت پھیر سو کوکن اللہ تبارک و تعالی کن رجوع کرت گزار سو اللہ تعالی سند فرمودات مطابق اللہ تبارک و تعالی سند حکم مطابق اللہ تعالی سن فرما بردار آس اعتبار گزارش پہ پن زندگی اور پرن گنہن زندگی ترک کر رسول صلی اللہ علیہ وسلم فرما ہم خود بہترین ہجرت کو یہ ہجرت متبادل یم دنیا پہ یک طرف ترت گنہن زندگی معاشیت زندگی یل ترت کو زندگی گزار اللہ تبارک و تعالی سن حکمن پہ فرما بردار بندن ہند سو رسول اللہ صلی اللہ علیہ وسلم صحابہ امی اعتبار سمجھائی تمہن پتہ یہ کت جناب محمد رسول اللہ صلی اللہ علیہ وسلم استاد عام کت مسی جناب محمد رسول اللہ صلی اللہ علیہ وسلم ساتھ تمہن دعوت دن تمہن تبلیغ کران تمہن دین کی کت ویسنا زانا اور تہند کھت بوڑ مبلک تہند کھت بوڑ دائی دنیا مہین رو تاس صورت حالس من رسول اللہ صلی اللہ علیہ وسلم پنہ صحابین سی تربیت کرمت ہجرت چھ بہترین اخ تیس اخ انسان سن زندگی اندر عمل یم خود کم بڑ عمل چھن جہاد چھ تیسا بڑ اخ عمل یسا بڑ عمل کی جنت اس من چھ تھزر تھزر تھج سے تھج مقام چھ تیم خود تھود مقام چھن اور سوئی اخ خواہش تو سوئی اخ دل اس من اخ خوب یت یوان رسول اللہ صلی اللہ علیہ وسلم صحابہ اور تیس اتس پر بایت یسان کرم یا رسول اللہ صلی اللہ علیہ وسلم بچس یسان کہ رٹو مے نش یہ واد یہ بیعت رٹو تھی کہ یم ساتن تہ جہاد اعلان گژھ مون ناو چھ تہ ریزرو کیٹیگری گوڈنیتھ بچس گنزرائی سو یا رسول اللہ صلی اللہ علیہ وسلم تہ یم سات ہجرت موقع یی یم ساتن تہ اللہ تبارک و تعالی حکم کر یہ جائے ٹٹ جائے یت بنکس پن زندگی گزاران چھ بچپن گزورمت آرام عشرت بوت یار یہ حض خاندارن بچہ اولاد یت بہ سورے یہ معاملات گزرمت یا موجود یم ساری یک طرف ترت نیر بہ ذات مقدس اللہ تعالیٰ سند حکم مطابق اللہ تعالیٰ سند تت جائے یتن سو اللہ تعالیٰ میں حکم کر مگر رسول اللہ صلی اللہ علیہ وسلم عظیم ترین کام بوزن بعد رسول صلی اللہ علیہ وسلم اہمیت امس سمجھان مالس ماجہ ہند احکامات مطابق کیا چھک حقیقی مانان مز یھان کہ اللہ تبارک و تعالی دی مے اجر ہجرت اللہ تبارک و تعالی دی مے اجر جہاد مول موج اگر گھرس مز کھی دویو مز تمن سی کر حسن سلوک یل تزن صحابہ فرماوا یا رسول اللہ صلی اللہ علیہ وسلم مول موج اخ نہ کہ بلکہ مے چھ دونوے ماول رسول اللہ صلی اللہ علیہ وسلم فرماوا نیر کر دی ہنس دل یم سات پہ جنگ کے مواقع تم سات رسول اللہ صلی اللہ علیہ وسلم تتھن تتھن صحابین تلان یم سات ضرورت اس آسان البتہ یتن چھ یہ اہمیت یوان ہچناون کہ اکس انسان سن خاطر کتیا احکامات چھ تم سندن والدین اگر تہذ خدمت سہ کر سمجھن گس عمل اعتبار سہ فروٹ اعتبار سہ میو اعتبار سہ جہاد کھت عظیم ترین درجہ ہجرت خود عظیم ترین
ییٚلہِ تہِ زَن اوترٕ سُہ نظم اَکھ تہِ ٲسۍ سُہ لٔڑکہٕ پَران تَتھ سۭتۍ چھُس بہٕ مُتفِق کِہیٖنۍ تہٕ یِمَن یہِ چھِ اِنسانَس چھِ آسان پَنُن پَنُن راے سونٛچنٕچ تَتھ منٛز مےٚ چھُنہٕ یاد تِم وٲڈٕس کینٛہہ البتہ اَمہِ آیہِ تہِ بارٕکۍ ٲسۍ سُہ ییٚمہِ ساتہٕ بہٕ جہاد درٛایوس پنٛنِس کَلَس کیٛاہ چھا یاد سُہ آسہِ سارنٕے کَمہِ پَرِ چھُنہ تَمے آیہِ تہِ تَتھ صوٗرت حالَس منٛز کیٛاہ سا مےٚ ہَسا دِژ پھٮ۪ٹھ کَمہِ موٗجوٗب مےٚ ہَسا چھُ گژھُن کوٚت تَتھ بارَس منٛز چھُ احادیٖث مُبارک اَسہِ رسول اللہ صلی اللہ علیہ وسلم اَکہِ ساتَن رسول اللہ صلی اللہ علیہ وسلم نِش اَکھ صحابہ یِوان یا رسول اللہ صلی اللہ علیہ وسلم بہٕ آوُس اللہ تبارک و تعالیٰ سٕنٛدِ وَتہِ اَندَر جہاد کَرنہٕ خٲطرٕ مےٚ نِیِو اَتھ منٛز تُہۍ شٲمِل کٔرِتھ رسول اللہ صلی اللہ علیہ وسلم آسان آلریڈی بوٗزمُت کہِ أمۍ چھِ پَنٕنۍ والِدین وَدنٲومٕتۍ اور تَمہِ بعد چھِ کوٚت تہِ درٛامُت جہاد خٲطرٕ یعنی کہِ تِمن چھُنہٕ دِل تسلی تہٕ خوشی اَتھ بارَس منٛز کِہینۍ تَتھ بارَس منٛز ییٚمہِ ساتہٕ أسۍ رِپوٹٕس بیٚیہِ تہِ کران چھِ تھوڑا بہت زاننٕچ کوٗشِش تَتھ چھِ أسۍ وٕچھان کہِ یِم چھِ ٲسمٕتۍ پَنٕنٮ۪ن والِدینن اَکوے صحابہ اَکوے نیچوٗ اَکوے اولاد ییٚلہِ تہِ زَن رسول اللہ صلی اللہ علیہ وسلم فرماوان افضل جہاد چھُ أمۍ سٕنٛدِ خٲطرٕ بیٹٕل فیٖلڈَس منٛز نہٕ گژھُن خبر آسہِ تہِ مہ کٲنٛسہِ ذہنیت اَمہِ اعتبارٕچ زانان مہ آسہِ اگر کانٛہہ فیٖلڈَس منٛز روٗدمُت آسہِ یا وٕچھمُت آسہِ ییٚمہِ ساتہٕ کٲنٛسہِ لٔڑکَس تُلان چھِ جہاد خٲطرٕ یُس وٕنکیٚس ییٚتہِ چَلان چھُ تَمہِ باپَتھ چھُ گۄڈٕ پیٚوان زاننٕچ ضروٗرت یُس تَتیُک زیُٹھ آسہِ سُہ چھُ وٕچھان أمِس ما چھُ پٔتھۍ کِنۍ یِتھ کینٛہہ معاملہٕ اگر کٲنٛسہِ زٕ اولاد آسان چھِ ترٛےٚ چھِ آسان تَتھ منٛز چھُنہٕ کانٛہہ پَرواے پریشٲنی تہٕ معاملات آسان کیٛازِ اگر اَکھ اولاد ذاتہِ مُقدس خۄداے سٕنٛدۍ وَتہِ اَندَر درٛاو تہِ پَتھ کُنَتھَن چھِ تِمَن کینٛہہ بٔچی آسان تِمَن ہِنٛز رَکھوٲلی کَرنہٕ خٲطرٕ کُس آسان اَکھ بوے چھِ آسان کیٛازِکہِ تَتھ منٛز چھِ ظٲہری طور یِوان لَبنہٕ کہِ فٲیدٕ چھُ یِہے کہِ علم چھُ اَسہِ تُجمٕژ جہادٕچ اور بہٕ درٛاوُس جہاد چھُ وَتہِ اَندَر کینٛہہ دۄہ گٔے بہٕ گوٚوُس شہیٖد یا اللہ تعالیٰ سٕنٛدۍ وَتہِ اَندَر چھُس بہٕ لَڑان کینٛہہ ٹایم مگر یِم پَتھ کُنَتھ تَتھ سایڈ اِفیٚکٹٕس پیٚوان چھِ تَتھ کُن چھُنہٕ اَسہِ ذہن آسان سایڈ اِفیٚکٹ چھُ یہِ پیٚوان ییٚمہِ ساتہٕ میٲنۍ بیٚنہِ پَگاہ مول بیٚمار آسنہٕ کِس صوٗرتہِ حالَس منٛز میڈِکَل سٹورَس پٮ۪ٹھ گژھان چھُ تَتہِ چھِ پیٚوان تٔمِس لاینہِ منٛز تَتہِ چھِ ژور مَرٕد تٔمِس آسان وٕچھان سُہ وَتہِ نٮ۪بر نیرُن یُس تٔمۍ سٕنٛز چھِ تٔمۍ سٕنٛز زیٖنت ٲس تٔمۍ سٕنٛدِس گَرَس سُہ زیٖنت چھِ تٔمِس ظٲہِر کٔرِتھ پَتہٕ کوٚت پیٚوان نیرُن یۄس وۄنۍ بیٚیہِ کۄس آسہِ یۄس پَردٕ واجٮ۪ن یۄس وۄنۍ اللہ تعالیٰ کٔرِن سہل کَمزور ذہن واجٮ۪ن بٔچی آسہِ سانہِ گَرو منٛزٕ سۄ چھِ پَتہٕ نیران تَمے اعتبار یِتھ کٔنۍ أسۍ آزٕ وٕچھان چھِ نیٖم نیٖم زِندٕ مُردٕ چھِ آسان یعنی کہِ سۄ چھےٚ اُریان صوٗرتَس منٛز آسان اور تَتھ اُریان صوٗرتَس منٛز ییٚمہِ ساتہٕ سُہ لوکیلِٹی تہٕ کوٚمنِٹی تہٕ سوسایٹی منٛز نیران چھُ سۄ چھِ آسان سوسایٹی تہِ پانَس سۭتۍ کیٛاہ کَران گۄنہَن منٛز مُشتمِل کَرنہٕ سو وجہ کیٛاہ اوس وجہ اوس أمۍ سٕنٛدِس بٲیِس ٲس یہِ کٲم یہِ ڈیوٹی ٲس تٔمۍ سٕنٛز ییٚمہِ ساتہٕ پَگاہ ہَسپَتال أمِس گژھُن چھُ مول بٮ۪مار آسنہٕ کِس صوٗرتہِ حالَس منٛز موج بٮ۪مار آسنہٕ کِس صوٗرتہِ حالَس منٛز نیرُن اوس اولاد کٲم ٲس تٔمۍ سٕنٛز ذِمہٕ دٲری ٲس تٔمۍ سٕنٛز تَتھ صوٗرتہِ حالَس منٛز بٔچی پَکہِ ہا شانہ بَشانَس موج بیٚنہِ پَکہِ ہا بٲیِس شانہ بَشانَس ضروٗری چھِنہٕ سۄ بیٚہہِ ہا پَتہٕ گَرِ مگر بٲے سٕنٛز موجوٗدگی منٛز سۄ نٮ۪بر نیرِ ہا تَتھ ٲس الگ اَکھ نوعیت ییٚمہِ ساتہٕ وۄنۍ بَذاتہِ خۄد سُہ پانہٕ پَتہٕ پانہٕ بَذاتہِ خۄد نیٚچوٗ لٲگِتھ پَتہٕ مارکیٹ نیرِ سۄ چھِ اَسہِ أزیُک سماج تہٕ معاملات وٕچھان ہَسپَتالَن ہِنٛدۍ معاملات کیٛاہ چھِ دُکانَن پٮ۪ٹھ کیٛاہ معاملات سوسایٹی ہِنٛدۍ کیٛاہ معاملات گاڑٮ۪ن منٛز کیٛاہ معاملات آٹوٗ والٮ۪ن سۭتۍ کیٛاہ معاملات ییٚلہِ تٔمِس وٕچھان چھِ جرایِم کیٛاہ چھِ یَتھ سوسایٹی منٛز أسۍ لَبنہٕ یِوان اللہ تبارک و تعالیٰ بچٲیِن سُہ تَتھ صوٗرتہِ حالَس منٛز یُس سوسایٹی پٮ۪ٹھ تِم بُرٕ اَثرات پیٚوان چھِ یِم چھِ اَسہِ تیٚلہِ کالہِ ہیٚچھنٲومٕتۍ کَمو جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم مگر أسۍ چھِ کَم عقل أسۍ چھِ کَم پَہَم فہم تھاوان أسۍ چھِ دیٖنَس منٛز ترجیحات کَم پَہَم زانان زٕ چیٖز ییٚلہِ مَدِ مُقابِل آسان سَپدان تَمہِ ساتہٕ وٕچھُن رسول اللہ صلی اللہ علیہ وسلم کَمیُک سُے گوٚو حقیٖقی مانان منٛز اللہ تبارک و تعالیٰ سٕنٛدِس رسول صلی اللہ علیہ وسلم یُن فرما بردار تہٕ اطاعت یہِ حظ اُمتی نَتہٕ کَرو أسۍ پَنٕنۍ مَنمٲنی نہ مےٚ چھِ یہِ چیٖز آمُت پَسنٛد بہٕ کَرٕ یِہے تَتھ کیٛاہ چھُ سایڈ اِفیٚکٹ تَتھ کَم چھِ ڈرٛا بیکٕس تَتھ منٛز کَم کَمزوٗری ہیٚکَن مےٚ منٛز یِتھ میٲنِس گَرَس منٛز یِتھ یُتُے یوت نہٕ محدوٗد کینٛہہ میٲنِس سماجَس منٛز محدوٗد روزان ژورَن دیوارنٕے یوت اَندَر بازوکا یہِ چھُ تَمہِ نیٚبر نیٖرِتھ پَتہٕ سوسایٹی تہٕ کوٚمنِٹی پٮ۪ٹھ تہِ تِم اثرات پیٚوان سُہ تَتھ صوٗرتہِ حالَس منٛز پَزِ أکِس مومِنَس یِمَن چیٖزَن مُتعلِق پوٗرٕ غور و خوض تَوَے موٗجوٗب چھُ رسول اللہ صلی اللہ علیہ وسلم وقتاً فوقتاً أکِس اِنسانَس گایِڈ کَران وقتاً فوقتاً ژینوٕنۍ دِوان رسول اللہ صلی اللہ علیہ وسلم چھِ أمِس صحابیَس فرماوان ژٕ چھُکھ پَنٕنِس مٲلِس ماجہِ وَدنٲیِتھ تِتھَے کٔنی گژھ واپَس اور تِتھَے کٔنی یِکھ تِم اَسنٲیِتھ اگر تِم اَسنٲیِتھ تٔگی اَنٕنۍ تَتھ صوٗرتہِ حالَس منٛز تیٚلہِ ہیٚکَکھ ژٕ شٲمِل گٔژھِتھ کَتھ منٛز اگر نہٕ اَسنٲیِتھ تٔگی اَنٕنۍ تیٚلہِ ہیٚکَکھ نہٕ شٲمِل گٔژھِتھ کوٗتاہ عظیٖم کٔریٖم معاف
گو اکس انسان اگر تین سوچو دو منٹ کے لیے ڈسکشن کرو پنہ حساب یہ کیا دلیل یہ کس کا حساب مول موج ازکس دورس مل وچو آج زن ون کس مولس ماج بس جہاز بچہ اندر تم دن تم ہشاش بشاش پہ گندس نیت امپاسبل الا کہ کھانا گھر مجھ کو عروج ہو پنس اولاد بیکس مون کر دپ نیر گس خدا سن بچہ سو اصل یتن سمجھاون یسان جس میانی عقلی سمجھ آمد چھو کہ رسول اللہ صلی اللہ علیہ وسلم اکس مومنس یہ ترغیب دیوان کہ چون دائیانہ کردار چون کریکٹر چون طریقہ کار چون عمل چون محنت گس یزا زیادہ روزمت آسن یتن ایامن یتن ورین مز یتن پاسکن گزر مچت پانیس گرس مز چگس یہ اصل زمین گرس مز یزا فرٹائل بنمت یزا زرخیز بنمت کہ تاتھ مچن میں بیول لگاؤں بیول لگو میں یم سب بنجر زمین آ بنجر زمین پہ تک لگا بہ کھاد تک لگا بہ پہ آب تک لگا بہ پہ بیول تچان یا سہ بن وسان سہ تک مزن تمہیں اعتبار کی سائڈ افیکٹ سہ لبن کھین نقصان گھس کھاد نقصان گھس آب نقصان گھس بیول تک مجھ وان تمہیں موجود گڑا زمین فرٹائل کر اکس انسان پہ پنس گرس مزن تیس اخ نویت پید کر تم سن گر گھن یوت متعین تو مطمئن یا چیزس پہ گومت اللہ تعالیٰ سندین احکامات رسول صلی اللہ علیہ وسلم ہندین فرمودات ہند طریقہ کار تم سن گھر گھن یوتا زیادہ مضبوط ایمان اعتبار تم سن بینی تم سن بوئے تم سن مول تم سن موج تمہن گھن سمجھ آم یہ زمین حقیقی معنان مز اللہ تبارک و تعالیٰ دسمت یت پہ اگر حاکمیت کنسن چلن گھس سہ گھن صرف چلن اللہ تبارک و تعالیٰ یم سات تم سہ دائیانہ کردار نبومت آنٹینیوس کنٹینیوسلی درس و تدریس تعلیم و تربیت قرآن حدیث ساری معاملات ایون فیصلہ آئے دنیا مز گرس مز لکٹ مکٹ مسل تہ پان وی ہشت و نشت اشو آئے تر مز تہ عدل انصاف قرآن تو حدیث مطابق کر گرس مز تمک اثرات پہ یم سات یہ گرس مز زرخیزی پید گسان محنت کر پہ وقتہ اخ واتان یم سات اس ضرورت پی تم پتہ آسان کہ یہ ذات مقدس اللہ تعالیٰ سن امانت اور یہ امانت کمسی حوالہ جائن اچھا بوجھمت موج واقعات پہ شہید سن سو پہ انٹرویو امہ اعتبار دان یا لاسٹ ٹائم ساروی ٹائم بوجھمت لٹ تم سات سون اخ بوائے پھسان کن اینکاؤنٹر سے پہ کر سو فون کت گھر فون کرنا بعد تک اکثر وچان کہ ہسا ودان روان وغیرہ چغیرہ تم چیز چلان کیا انسان سے فطرت ودی مول مول مگر کی آو فادر آنس وچو مے پان بذات خود بوجھمت لٹ اخ مز کلپس نیران یت پہ نیٹس پہ وغیرہ تک پہ تم آسان دپان اولاد ڈٹس روز سرنڈر کرز نا ڈٹس روز وجہ کیا تمہن آسان سہ سمجھ آم تمس مالس پتہ کہ یہ امانت میں اللہ تبارک و تعالیٰ سند ظاہری طور وقتی طور کور اس بچو دیو یہ نکاح کرنے بعد زاو یہ تول سپدو یہ میانی خاندانی ہند حملہ مز درو یہ مگر حقیقت میں دت کم اللہ تبارک و تعالیٰ اور تم بعد یہ اولاد جوان گھنس تام امس پتہ پہ بروٹ وچان آسان کر گز اٹ اٹ کر تھج کار واج مے خود یتن فادر حضرات آن تمہن سات سمجھ تران اولاد پہ بروٹ وچان کہ یہ کر گز کر کت کر ہرس رس کر پہ تمہس پانس ست میجرمنٹ کر مے برابر آز یہ کن تم شان شکریہ تم اخ زبردست خوشی تک مسر کہ مسا ہرے نر تشر پہ ونان مسا ہرے نر ہرے اور پہ یہ اولاد یہ ذات مقدس اللہ تبارک و تعالیٰ امتحان ام سر کران یہ ضرورت ذات مقدس سند وتہ اندر جہاد اندر اور ام سمان کیفیت یہ سان سہ کم زبان تیسی ہش نوبت اس بوزمت اللہ تعالیٰ سن وتہ اندر درامت تم سی امانت تم سی حوال تی کرو ملاقات الفاظ یہ تیت کن ونان زان کن گلی مز نبر کن سمکھن تی کرو ملاقات ونان ایمان ہر ایمان کیفیت ایمان فضر تو بجن اکس انسانس یہ چیز مد نظر تھو اکس انسانس دائیانہ کردار تو نباؤن پنہ سوسائٹی پنہ لوکیلٹی مگر ذات مقدس پان گوڑ فرماوان گڑھو کو انفسکم و اہلیکم نارا گوڑ بچو کس پن پان پہ بچو اہلو پہ بچو پن سوسائٹی تو کمیونٹی لوکیلٹی یل تم اللہ تعالیٰ بچوین اسان مدرس اسان تبلیغ کرن ولس خطاب کرن ول مساجدن من جمعہ پرنا ول خطبہ دن ول مگر اللہ تعالیٰ بچو سارے کر ہدایت سارے کمزوری سارے کر گھر مز تم اعتبار نویت اس مسلمان گھر حقیقی معنان مز آہ مگر گھرس مزہ یس کمزوری اخ خطیب اللہ تعالیٰ کرن رحم اگر پن پردہ کر تم سز بچی وچان
وٕچھان سۄ چھےٚ اُہیان صوٗرتَس منٛز بعض اوقات نیران نٮ۪بر تِتھ کٔنۍ سُہ چھُنہٕ کَنسِڈرٕے ہٮ۪کان اَتھ اِنسان کٔرِتھ یا أکِس خطیٖب سٕنٛز بٔچی تِم معاملات چھِ لَبنہٕ یِوان. تٔمۍ سُنٛد اولاد تٔمۍ سُنٛد نیٚچوٗ چھُ آسان تَمہِ اعتبارٕچ تربیت رٔٹِتھ اور سوسایٹی تہٕ کوٚمنِٹی منٛز تِم دوس آسان یِمن ہُنٛد تصورٕے ہٮ۪کو نہٕ کٔرِتھ یِم آسان دوس. تِم چھِ آسان تِمن جرایمن مُشتمِل گٔمٕتۍ تِم کامہِ آسان نِمژٕ کٔرِتھ. وجہ کیاہ چھُ؟ وجہ چھُ اَسہِ گٔمٕژ تِژھٕے ہِش کَتھا شاید یہِ چھِ أسۍ لوٗکن وازو تبلیٖغ کران مَگر گۄڈٕ چھِنہٕ پَنٕنٮ۪ن نفسن تہٕ پَنٕنٮ۪ن گرن پَنٕنٮ۪ن اہلو عیالن پٮ۪ٹھ نظر تراوان. تَمہِ موٗجوٗب چھِ اَسہِ تربیت تہٕ تعلیٖم یِوان دِنہٕ یِمن احادیٖثن منٛز. ییٚلہِ تہِ زن سون ٹاپِک چھُ ییٚتٮ۪ن والدینن ہٕنٛدۍ حقوٗقن مُتعلِق چلان مگر احادیٖثن منٛز چھِ یِم کینٛہہ اَسہِ الگ کینٛہہ نصیٖحت تہٕ فہم میلان یِم اَسہِ تھوڑا یہِ ڈایوٲرجنس نِنس پٮ۪ٹھ مجبوٗر کران چھُ کہِ رسول اللہ صلی اللہ علیہ وسلم کوٗتاہ عظیٖم ترین جہادٕچ عمل یہِ حظ ہجرتٕچ عمل یک طرف ترٲیِتھ تہِ وَنان گۄڈٕ دِیو کَمن ترجیحات. ییٚلہِ تہِ زن رسول اللہ صلی اللہ علیہ وسلم فرماوان اوٚش تراونہٕ کِس صوٗرت حالس منٛز مول موج سٕنٛدِس چھُے نہٕ چون جہاد ییٚتٮ۪ن مےٚ قٲبِل قبوٗل گۄڈٕ یِتھ تِم کیاہ کَرنٕے. یِتھُے یہِ صحابہٕ پَتہٕ واپَس گژھِ اَسنا گِنٛدنایہِ صحابِیَن ہِنٛز زندگی ٲس نہٕ عام زندگی تِم چھِنہٕ اَسہِ ہِنٛدۍ نعوذ باللہ اللہ تعالیٰ واتنٲیِن اَسہِ بَڑٮ۪ن بَڑٮ۪ن مقامَن پٮ۪ٹھ واتنٲے اَسہِ. البتہ سانہِ خٲطرٕ چھِ یِہے نصیٖحت یِمن چیٖزَن ییٚمہِ ساتہٕ اَسہِ منٛز کانٛہہ اَمہِ اعتبارُک کانٛہہ سِٹَپ ییٚژھِ تُلُن تہٕ تَتھ بارَس منٛز گژھِ تٔمۍ سٕنٛز فٔٹِلِٹی گَرٕکۍ کِردار گَرٕکۍ معاملات سٲری آسٕنۍ تاکہِ سُہ آسہِ زرخیز بَنے سُہ آسہِ زرخیز بَنیمٕژ اور تٔمۍ سُنٛد طٔریٖقَے گارٕے گژھِ تیُتھ آسُن کہِ تٔمۍ سٕنٛدۍ والدین وَنن تٔمِس ژٕ چھُکھ ذاتہِ مُقدس سُنٛد ٹوٹھ بنٛد اور حقیٖقی مانان منٛز چھُ اللہ تعالیٰ سٕنٛدِ وَتہِ اَندر نیرنٕچ ضروٗرت. تَوَے موٗجوٗب چھُ رسول اللہ صلی اللہ علیہ وسلم فرمان مٲلِس ماجہِ ہِنٛز خدمت چھِ یَتھ حدس تام تہٕ حُسنُ سلوٗک چھُ یوٗتاہ زیادٕ رُت کَرنٕچ ضروٗرت کہِ اکھ اِنسان اگر یِمن بَچن کامٮ۪ن پٮ۪ٹھ تہِ گژھِ پَتہٕ اگر تٔمِس مول موج ناراض اوس تِم چھِنہٕ قٲبِلِ قبوٗل. رسول اللہ صلی اللہ علیہ وسلم فرماوان اَکہِ ساتہٕ جُمعہ ہیرِ خۄطبہٕ کھژان أکِس ہیرِ پٲیِس پٮ۪ٹھ کھژان آمیٖن بیٚیِس پٲیِس پٮ۪ٹھ کھژان آمیٖن بیٚیِس پٲیِس پٮ۪ٹھ کھژان آمیٖن رسول اللہ صلی اللہ علیہ وسلم فرماوان صحابہ کران عرض پتہٕ یا رسول اللہ صلی اللہ علیہ وسلم کیٛاہ آز گٔیا کانٛہہ وحی تِژھ ہِش نٲزِل یا آز اوسا یہِ کانٛہہ سُنتی طٔریٖقے کار تیُتھ ہیوٗ یُس اَسہِ پالٕنۍ ضروٗرت چھےٚ؟ تُہۍ کھٔتوٕ آز خۄطبہٕ ہیرِ اَمہِ برونٛٹھ کٔروٕ نہٕ یہِ عمل تۄہہِ زانٛہہ مگر آز کٔروٕ تۄہہِ یہِ عمل. أکِس پٲیِس کھٔژِتھ آمیٖن دٔیِس پٲیِس کھٔژِتھ آمیٖن ترٛیٚیِمِس پٲیِس کھٔژِتھ آمیٖن رسول اللہ صلی اللہ علیہ وسلم فرماوان نہ بٔلکہِ دٔلیٖل ٲس یہِ حضرت جبرائیل علیہ الصلوۃ والسلامٕچ دعا فرشتن ہُنٛد سردار اور تَتھ صوٗرت حالَس منٛز اوسُس تَتھ آمیٖن اَکہِ اَکہِ پٲیِتھ کھٔرِتھ کَران تہِ حظ دُعا یا رسول اللہ صلی اللہ علیہ وسلم حضرت جبرائیل علیہ الصلوۃ والسلام اوس دعا کَران سُہ گژھِن خاک آلوٗدہ سُہ گژھِن تباہ تہٕ برباد سُہ گژھِن تباہ تہٕ برباد سُہ گژھِن تباہ تہٕ برباد. کوٗتاہ خطرناک وحی دعا کُس کران جبرائیل امیٖن فرشتن ہُنٛد سردار اور آمیٖن کُس چھُس یورٕ کران پیغمبرن ہُنٛد رسوٗلن ہُنٛد سردار انبیاءن ہُنٛد سردار یہِ چھا اَتہِ گُنجٲیِش پَتہٕ کانٛہہ بَچہِ أکِس اِنسانَس کٔرِتھ اللہ اکبر اللہ تعالیٰ بچٲیِن. فرماوان چھُس ییٚمہِ ساتہٕ بہٕ گۄڈنِکِس پٲیِس کھوٚتُس حضرت جبرائیل علیہ الصلوۃ والسلام دعا منٛگان کہِ تِم اشخاص گژھن تباہ تہٕ برباد یِمن اشخاصن رمضان پنٕنہِ زندگی اندر میلیو یُس یِنہٕ وول اور رمضانُک رٮ۪تھ یِنہٕ باد تہٕ توٚگ نہٕ تِمن تتھ رٮ۪تس انکسٲری عاجزی ندامت زارٕ پارٕ توبہٕ ودُن رِوُن اللہ تعالیٰ برونٛہہ کُن گِڑ گِڑاوُن توٚگُکھ نہٕ کینٛہہ اور گِڑ گِڑاونہٕ باد یِم ندامت حٲصِل کرنہٕ باد توبہٕ کرنہٕ باد توٚگ نہٕ تِمن یہِ مہزان رمضانُک رٮ۪تھ یُس اَسہِ درٛاو تمہِ باد تہِ ٲسۍ تِم تِہی ہی یُس رمضان برونٛٹھ اور تِمن بندن ہِنٛدِ خٲطرٕ رسول صلی اللہ علیہ وسلم تتھ دُعاہس آمیٖن کران یتھ منٛز سوال یِوان کرنہٕ تباہ تہٕ برباد تباہ تہٕ برباد تباہ تہٕ برباد. کۭتیاہ بدنصیٖب چھِ تِم اشخاص تیٚلہِ یِمن پَنٕنہِ زندگی اندر رمضانُک رٮ۪تھ میلیو مگر تمہِ باوجوٗد تہِ توٚگ نہٕ تِمن اللہ تعالیٰ پَنٕنٮ۪ن گۄنہن کیاہ کرُن معافی معافی سُہ سایہ فضن چھُ گژھان أزکہِ پٮ۪ٹھٕے چھُ دٮ۪ماغس منٛز پرٛکرِیشن کرٕنۍ زندگی کٔمِس ذاتہِ مُقدس طور اور اللہ تعالیٰ کٔمِس یژھان ییٚتہِ کرناوُن گرٕ کرناوُن گرِ کرناوُن کُنہِ جایہِ بدل جایہِ کرناوُن سُہ چھُ ذاتہِ مُقدس اللہ تعالیٰ ہٕے زانان اور تَتھ صوٗرت حالس منٛز چھُ أکِس انسانس أزکہِ پٮ۪ٹھٕے کمر بستہ گژھُن اَمہِ چیٖز خٲطرٕ کہِ مےٚ چھُ اللہ تبارک و تعالیٰ برونٛٹھ کُن انکسٲری عاجزی ندامت پنٕنٮ۪ن گۄنہن ہُنٛد اعتراف زم کٔرِتھ مےٚ چھُ کلیٖن چِٹ آز بایا حٲصِل
اگر نہ اتھ صورت حالس منز تمس توب کرن یعنی ان کی ساری تجیز کریں روزدار روزن سو احکامات کرن برابر معافی تجیز نہ منگن تا صورت اس منچ تمس خاطر رسول اللہ صلی اللہ علیہ وسلم تا دنیا اس تا دعا اس امین کران تا چن تمس بچنش کا گنجائی دیم دعا رسول اللہ صلی اللہ علیہ وسلم فرماو یم ساتن اف یز حضرت جبرائیل علیہ الصلوۃ والسلام دعا کران فرماوان تباہ تو برباد تباہ تو برباد تباہ تو برباد خاک آلود اشی مشخاص تہذ نس تہد بت گھن کم اشخاص یمن بروٹ کن رسول اللہ صلی اللہ علیہ وسلم ہند ناؤ آو ہین پہ کور رسول اللہ صلی اللہ علیہ وسلم پہ تمہن درود سانہ خطر کوتا آئت یتھے اس ونان آسو جناب محمد رسول اللہ اکبر صلی اللہ علیہ وسلم اور تریم یس یت ٹاپکس سی ریلیٹڈ رسول اللہ صلی اللہ علیہ وسلم فرماوان سو شخص یمس پنی زندگی اندر مول تو موج دویو مز اخیا دشوی بجر کی صورت حالس من لبن تو یعنی کہ